اللہ تعالیٰ فرماوان، اگر ژےٚ یقیٖن ٲسی، بھروسہٕ ٲسی مےٚ پٮ۪ٹھ، ہیا ژٕ ترٛاوکھ دُنیا سورُے أتی، ژٕ اَنکھ دورٕ دور، واتکھ مسجد منٛز تہٕ خۄداے سٕنٛز عبادت لاگکھ کرٕنۍ۔ کیٛاہ لاگکھ؟ خۄداے سٕنٛز عبادت لاگکھ۔ ژےٚ نہ چھے نہٕ پتہٕ مزوٗرن ہٕنٛز ضروٗرت، ژٕ نہ تھککھ نہٕ میانہِ بندا۔ یہِ چھُ رب فرمان، میانہِ بندا، ژٕ نہ تھککھ نہٕ۔ قرآن مجید چھُ گواہ۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ إن الذين قالوا ربنا، دپان یِمو ووٚن، اقرار کوٚرُکھ دِلہٕ تہٕ زبٲنۍ سۭتۍ، أسۍ حض چھِ مانان ذاتِ پاکہِ حضرتِ اللہ۔ یِمو ایمان اوٚن خۄدایَس پٮ۪ٹھ، یِمو ایمان اوٚن خۄداے سٕنٛدِس رسوٗلَس پٮ۪ٹھ، مگر تِمن منٛز گژھن یِم صفت لبنہٕ۔ یہِ چھُنہٕ ژھوٚرُے کلمہ یوت پرُن۔ اقرار کٔرِتھ یِمو، یِمن منٛز صفت آیہِ لبنہٕ۔ ہتان میانہِ خۄداے کیٛاہ صفت؟ فرماوان قرآن مجیدس اندر، ربنا اللہ ثم استقاموا، پتہٕ کٔرٕکھ تٔتھۍ پٮ۪ٹھ استقامت، پتہٕ روٗدۍ أتھۍ لفظس پٮ۪ٹھ، پتہٕ روٗدۍ أتھۍ وعدس پٮ۪ٹھ، وعدٕ خلٲفی کٔرٕکھ نہٕ خۄدایس سۭتۍ کینٛہہ، بلکہِ یہِ زبٲنۍ ووٚنُکھ تہِ مونُکھ وۄنۍ دِلہٕ سۭتۍ تہِ۔ تہِ مونُکھ وۄنۍ، تہِ مونُکھ دِلہٕ سۭتۍ۔ اہن حض میانہِ خۄداے، یِمن کیٛاہ انعام چھُکھ دِوان؟ دوٚپُن، اگر یِہوٚے میون بندٕ بٮ۪مار گژھِ، یِہوٚے میون بندٕ مُصیٖبتس منٛز آسہِ، أتی نیرِ أمۍ سٕنٛز آواز ٲسہٕ منٛز، ہتا خۄدایو، بہٕ چھُسے بٮ۪مار، مےٚ کر شفا۔ دوٚپُن، بہٕ چھُس ملکن دپان، ہتا ملائکو، انتظار کتھ چھُو کران؟ یا چھُ سُہ میون بندٕ ییٚلہِ باغس منٛز اوس آسان کامہِ، یا چھُ سُہ میون بندٕ ییٚلہِ دُکانس اوس آسان بِہِتھ، یا چھُ سُہ میون بندٕ ییٚلہِ صُبحٲے بسترس منٛز اوس آسان شۄنٛگِتھ، ییٚلہِ بوزان اوس، الصلاۃ خیر من النوم۔ او شۄنٛگن والیو، او بسترس منٛز بیہن والیو، او وقتٕکہِ دُکاندارو، او وقتٕکہِ ماسٹرو، او وقتٕکہِ باپاریو، او وقتٕکہِ زمیٖندارو، ولا امہِ کامہِ نِش بہتر چھے نماز۔ ولا امہِ نِندرِ کھۄتہٕ بہتر چھے نماز۔ ولا امہِ ملازمت کھۄتہٕ چھے نماز۔ ولا میٲنۍ موجی، یہِ اولاد نے بچٲیی نہٕ قیامتٕکۍ دۄہ۔ ہاے میٲنۍ بیٚنہِ، یہِ بوے نے بچٲیی نہٕ قیامتٕکۍ دۄہ۔ ییٚمِس اولاد سٕنٛدِ خٲطرٕ کران چھکھ دُنیا دُنیا، ییٚمِس بٲے سٕنٛدِ خٲطرٕ کران چھکھ دُنیا دُنیا، ییٚمِس خاندار سٕنٛدِ خٲطرٕ یوٗتاہ چھکھ کران، تَلے میٲنۍ بیٚنہِ، وٕنکٮ۪ن بوز واللہ، ییٚلہِ پگاہ قبرِ منٛز ترٛاونَے، پٮ۪ٹھٕ گژھِ بنٛد قبر، اَتہِ نیرِ یہِ اولاد تہِ گرِ، یہِ خاندار تہِ نیرِ گرٕ، یہِ بوے تہِ نیرِ گرٕ، تَتہِ چھِ جواب دیُن کُنِسٕے پانس، ییٚتہِ تُرٕنۍ میٚژ تہٕ وُشُن واو آسہِ۔ تَتہِ نے آسہِ نہٕ قٲلیٖن، تَتہِ نے آسہِ نہٕ تٔکیہِ، تَتہِ نے آسہِ نہٕ کِہیٖنۍ۔ رۄب چھُے وعدٕ کران، یِمو ووٚن کیٛاہ؟ إن الذين قالوا ربنا، یِمو ووٚن أسۍ چھِ مانان ذاتِ پاکہِ حضرتِ، ثم استقاموا، پتہٕ روٗدۍ أتھۍ پٮ۪ٹھ استقامت کٔرِتھ۔ پتہٕ کوٚرُکھ أتھۍ پٮ۪ٹھ قرار۔ اہن حض خۄداے، دوٚپُن، ییٚلہِ یِم بٮ۪مار چھِ گژھان، ییٚلہِ یِم بٮ۪مار چھِ گژھان، ییٚلہِ یِم دٲدۍ لد چھِ بنان، ییٚلہِ یِم کُنہِ مُشکِلاتس منٛز چھِ پھسان، دوٚپُن، پتہٕ چھِنہ مےٚ کران کرٛیکھ، خۄدایا، اَسہِ کڑ تہٕ یِم مُشکِلات منٛزٕ۔ دوٚپُن، بہٕ چھُس دپان ملٲیکن، جلدی گٔژھِو، مےٚ چھُ قرآنس منٛز وعدٕ کوٚرمُت، نتنزل الملائکۃ علیہم۔ مےٚ چھُ وعدٕ کوٚرمُت یِمن، ییٚلہِ ژٕ میانہِ بندا مُصیبتس منٛز پھسکھ، بہٕ کرناوے یہِ ملکن اتھِ مدد، ژےٚ پٮ۪ٹھ کرناوٕ ملک نٲزِل۔ تَمہِ ساتہٕ کٕمن پٮ۪ٹھ کرناوٕ؟ ملکن اتھِ کرناوٕ۔ وٕنکٮ۪ن کیٛازِ چھُ مغروٗر مُسلمان؟ وٕنکٮ۪ن کیٛازِ چھُ کمزور مُسلمان؟ ہتا میانہِ جوانا، ول بوز اصلی راز کیٛاہ؟ ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم جنگ کرنہِ درٛاو، اَتہِ تُلُن دستہِ مُبارک۔ اَکہِ اَندٕ چھُ واریاہ قٲفلہٕ بوٚڑ، اَکہِ اَندٕ چھُ کُفار واریاہ، قلیٖل اندازس منٛز چھُ صحابہٕ صٲب۔ نبی پاک صلی اللہ علیہ وسلم تُل دستہِ مُبارک۔ اَتی ووٚنُن خۄدایہِ، اگر نَے ژٕ وٕنکٮ۪نس یِمن کامیٲبی دِکھ، چٲنِس اسلامس ہیٚیہِ نہٕ کانٛہہ ناوٕے۔ مگر یہِ ما چھُ ساتھ میانہِ جوانو، یُس صُبحٲے 10 بجہِ چھُ گژھان ہُشار؟ یہِ ما چھُ سُہ دہن میانہِ جوانو، یُس تلاوت یہِ چھُ کران، یِم ہا چھِ تِم قدمِ مبارک جوانو، یِم ژوٗرِ کُن چھِ پھیکان، یِم ہا چھِ تِم اَتھٕ میانہِ جوانو، یِمو نہٕ زانٛہہ قرآنٕے کھوٗل۔ یہِ چھُ زبانِ مبارک محمد رسول اللہ، یہِ چھُ دعا نیران از زبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚرُس قرآنس منٛز بیان، دوٚپنس، وَلہٕ بہٕ دِمے ثٲبت کٔرِتھ، مےٚ ووٚن بہٕ کرکھ ملک نٲزِل۔ اگر تُہۍ پھسیمٕتۍ ٲسِو مُصیبتس اندر، ظُلمس اندر،